نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالع قرآن کے سلسلے من سے آج سورہ انعام آیت نمبر 14 پہ آیت نمبر 19 اس تام کوشش کرام پڑھنے تے مت سمجھنے چ. اعوذ باللہ من الشیطان الرجیم. بسم اللہ الرحمن الرحیم. اللہ تعالی سندی نا وسوتی ساری خود بول رحم کرن وول چ تے بے ساری خود بول مہربان. اف غیر اللہ ابتغی حکما, کیا کرنا تلاش اللہ تعالی سوائے یا اللہ تعالی بغیر بے کا پن حاکم. وَهُوَ الَّذِي يَلْزَنْ سُوچِ سَزَاتْ أَنزَلَ إِلَيْكُمُ الْكِتَابِ یم زن تحقن کن یہ کتاب نزل کر مفصلہ زن ہر کن حقیقت اس تفصیل بیان کران چھے. وَالَّذِينَ بَيْتِمْ لُكْ آتَيْنَاهُمُ الْكِتَابِ یم زن کتاب اسے عطا کرمز يَعْلَمُونَ تِمْ چِزَانَان أَنَّهُ مُنَزَّلٌ مِنْ رَبِّكْ چھے پیس پوچن چھے یہ قرآن یہ کتاب نزل سب دن مز تونس پروردگار سندی طرف. بِالْحَقْ ٹھیک ٹھیک. فَلَا تَكُونَنَّ مِنَ الْمُمْتَرِينَ پس مَسَبْ دیو تو شک کرن والن منز. وَتَمَّتْ كَلِمَةُ رَبِّكْ بے سپد تُہندس پروردگار سن کلام مکمل نے بیچی کتاب یا قرآن تُہندس پروردگار سن کامل تو مکمل کلام صدق و عدل سچائی تو پزر کے لحاظ تھے تو بے عدل انصاف مطابق تھے. لا مبدل علی کلماتی ہیک نے کہا اللہ تعالیٰ سن قانون یا کلمہ تبدیل کرت. وہو السمیع العلیم بے چھو سوئی ہر کان چیز بو زانتے ہر کن حقیقت علم تھوان. وَإِن تُتِعْ وَنِ اگر تُو پیروی کریو اکثر من فی الارض اکثر تم ہمیں زمین من سے ودل لوک عن سبیل اللہ تم دالن توی اللہ تعالیٰ سنج باتی نیش. ان یتبعون الا ظن تم چی صرف پیروی کران یا اتباع کران اٹکلن ہنز. و انہم الا یکرسون بیش تم سے وہم گمان نیمز پیمت. ان ربکا پیس پر تون پروردگار ہوا عالم یدن زانان چو من یدل عن سبیلی جو کوش چو تم سنجی فائتی نیس گمرہ سب دمود. و هو عالم بیش سوی زانان بالمحتدین ہدایت یافتن تی. فکلو پس کھیو توی مما تمو جانور منز ذکر اسم اللہ علیہ من پر اللہ تعالیٰ سننا واس زبح کرنے وقت ہن آمد. ان کنتم بی آیاتی ہی مؤمنین اگر زن چھو توی تم سننے اللہ تعالیٰ سن آیاتن یا احکاماتن پر ایمان انن ویلی. وما لکم بے کیا سبب چھو یا کیا وجہ ہے کہ اسید اللہ تعالیٰ کلو جی کھیونا توی مما تمو جانور منز ذکر اسم اللہ علیہ من پر اللہ تعالیٰ سننا واس ہن آمد. وقد فصل لکم یل زن توی پر بیان آمد کرن یا واضح کرن چھو آمد. ما حرم علیکم جی کیا چھو توی پر آمد حرام کرن اللہ سوائے مزدوری تم الہ جی سب جو توی مجبور تات کن. وینا کثیرا بیچ پیس پر اکثر لیو دلون بی احوائیم یم زن گمرہ کران چھ باقین تی پنین پانی خواہشات سید بگیر علم جہالت کی سب یا لا علمی سب. ان ربکا پیس پر تون پروردگار ہو عالم زن زانان چھو بالمعتدین تمن یم زن حد ڈلمی چھ یا قوانین قانون شکن یم زن چھ. صدق اللہ العظیم وصدق رسول النبی الکریم. یہ اس یمن آیت بینات ہن ترجمہ وہاں کرو اس کوشش یمن آیت ہن مفہوم سمجھنے چھ. یہ زن عرض کر میں آیت نمبر 14 پر چھو گوڈنچ آیت چھ آیت نمبر 14 افا غیر اللہ ابتغی حکما یعنی یہ خطاب چھو حضرت صلی اللہ علیہ وسلم کے رسول صلی اللہ علیہ وسلم تُہی فرمائی من مشرکان منکرن یم زن تُہن دشمن چھے تمن فرمائی تو یا یم زن تم مشرک تم دشمن تُہن یم زن آخ تُہن دین قبول چھنے کران تو یزن دین حق چھو یزن تمن سچائی دیانت دیری تو پاک زندگی گزارنس کن دعوت دیوان چھو تو بے دنیا سمز تو آخرت سمز کامیابی تو کامرنی ہنز وقت متعین کران چھو تو سو دین چھو یہ مسترد کران سو وقت چھو تم تمیش منحرف سبدان تو ام پاتی چھو یو تو یوتن جی منحرف سبدے ام بات یا تون بلکی چھو تو ہی تو تونین ساتھین پر ظلم ستمک انتہا کران سو امی وجہ کین یا یک اراد کرت کہ تم کرن نوز بلّہ تہدین ساتھین تہ گمراہ تو واپس یسان تم پنس تھی آبائی مشرکان عقائدن کن واپس پھرن تو تھی متعلق تھی پس منظرس مز یم آئے کریم کس مان ٹھیک پاٹھ سمجھ کہ اے نبی صلی اللہ علیہ وسلم تھی فرمائی من افا غیر اللہ ابتغی حکما کیا کرنا بہ اللہ تعالیٰ سوائے اللہ تعالیٰ بغیر بے کا پن حاکم
تلاش یعنی اللہ تعالیٰ سوائے بے کا وہو اللذی یلزن سوئے ذات چھے سوچو سو انزلہ الیکم الكتاب مفصلہ یہ مزن توہکون یہ کتاب نازل کر یہ زن تفصیلی کتاب چھے یعنی یہ زن حقیقت ویسنا مان چھے یہ زن ہدایت اس وقت بالکل صاف روشن کران چھے یہ زن یاد دنیا اس مزے کس انسان اس فاللہ بہبودی کن بالکل رہنمائی کران چھے تات سید سید آخرت چھے کامیے بھی ہنس وقت متعین کران چھے تو بے تات متعلق اگس انسان سن زندگی آسان بنا مان چھے تو اے نبی صلی اللہ علیہ وسلم تو فرمائی تو ایمان تو پرسیو ایمان افا غیر اللہ اب تگی حکما کیا کرنا با اللہ تعالی سوائے بے کا پن حاکم بے کا پن مالک تلاش وہو اللذی یلزن سوئے ذات چھے انزلہ الیکم الكتاب مفصلہ یلزن یہ کتاب یلزن تفصیلی کتاب چھے اس ہر کا حقیقت ٹھیک ٹھیک واضح طور تو کھول کھول بیان کران چھے یلزن تو نازل کرمو چھے والذین آتیناہم الکتاب و تم لوگ یہ منزن اس کتاب عطا کرمز یعنی اہل کتاب یہ منزن قرآن سے اہل کتاب ونان چھے تم چھے معروف تری قسم مراد یہود نصارہ یہ منزن قرآن شریف گروہ منزن یہ منزن اہل کتاب اسی منزن اللہ تعالیٰ سن طرف وحی الہام پانن پیغمبر ہنزرین حسل السبدم یعنی حضرت عیسیٰ علیہ السلام سن ذریعہ انجیل تو حضرت موسیٰ علیہ السلام سن ذریعہ تورات تو تم لوگ ون والذین آتیناہم الکتاب تو بے تم لوگ منظر اس کتاب عطا کرمز یعلمون تم چھ زانان تو تم چھ پہچانان انہ منزل من ربک زی پز پٹھن چھ قرآن یہ کتاب یہ وحی الہام نازل سپدمت تہندس پروردگار سنز طرف بالحق ٹھیک ٹھیک تو بے حق وت حقیقی وت واضح کرن وال فلا تکونن من الممترین پس مز سپد تھی شک کرن والن مز کہ یعنی یتنس یہ ونہ اے نبی صلی اللہ علیہ وسلم تھی فرمائیو مشرکن کیا تو چھو یژان بہ گھن اللہ تعالیٰ سوائے بے کا پن حاکم تسلیم کرن یا تلاش کرن یل زن سوچو سو یم زن تہ کنی کتاب واضح کرن واجن تفصیلی کتاب سوز تو وی من تو چھو بے علم تو چھو نادان تو چھو اللہ تعالیٰ سنی حقیقت نس بے خبر وحی الہام کے تقاضا تقاضا تہ نش اوجل تو آخرتک تصور چھ تہ کہین نہ تہ پتہ نبوت کیا گئی نہ پتہ تہ رسالت کیا گئی اس لیے تھی کت ہوں یم کتاب وحی الحم حقیقت سمجھت ات برعکس وچو تم زن تھی وچان چھوک دچھن کھور اہل کتاب یم زن کم از کم یم دین کن بنیادن نش واقف یعنی اللہ تعالیٰ سن ذات نش واقف امہ پتہ وحی الحم تم قائل تم پتہ زندگی باد موتک تصورات یم زن تم مز تھی وچو تم زانان تم زانان یہ زن یہ قرآن برابر تی یہ زن حضرت موسیٰ علیہ السلام پہ نازل سپدمت یہ کلام تمسی خدا سن کلام یہ زن حضرت موسیٰ تو حضرت عیسیٰ علیہ السلام کن سوز اللہ تعالیٰ سن بندگی ہند وت اللہ تعالیٰ سن بندگی ہند طریقہ واضح کرنے خاطر تم زانان تو تم سمجھان تو اگر سمجھان چھو تھی تک تھی بنیادی تقاضوں نش بے خبر ات مز ضمنی اشار ات کن تہ کہ اے نبی صلی اللہ علیہ وسلم ون اگر ام پت یم اہل کتاب یعنی یہود تو عیسائی ایمان چھن آنان تمیک وجہ چھن یہ کہ یمن کیا چھ یت قرآن شریف کس حقانیتس متعلق تہندس نبوتس متعلق کانہہ شک یا تردد بلکہ پنن کتابن ہند پیشن گوئی روشنی مز تو بی یہ کتاب کلام یس زن تھی یمن تم واتنان چھو ات پہ غور فکر کر یم زن اہل کتابن من زانن ول علم ول تم پہ واضح سپدان تہند دل قائل تو مائل سپدان ات حقیقتس پہ یہ قرآن واقعی اللہ تعالیٰ سن طرف جبریل امین علیہ السلام سن ذریعہ نازل سپدان تتھے پہ یت مز تہند امبیان یعنی چاہے حضرت موسیٰ یا حضرت عیسیٰ علیہ السلام پہ نازل اس سپدان ام پتہ اگر نم تم ایمان انان سہ تر وجہ یہ حقیقت تم پہ سپدمت اگر نی ایمان انان سہ صرف تہد زید حسد بغض یا ہر درمی یا تم پتہ یہ چیز سمجھن کہ وحی الہام یا نبوت رسالت یت پہ زن اس اجار داری اس لیے سان بنی اسرائیل بغیر ہیک نی نبوت رسالت کانس حاصل سپدت تو یہ حقیقت یہ زن یہ پہلو تین زندگی ہن یہ صرف زد ہر درمی یا لا علمی تو جہالت نتیجہ نت گتنس آمت یم قرآن شریف کے کلامی الہی آسن تعلق یا اے محمد صلی اللہ علیہ وسلم تہد نبوت تعلق یم زن اہل کتابن یہودن من یا عیسائی من یم زن اہل علم یم زن
غور فکر کرن ول چھ یمن زن پنن کتابن علم تو چھ تم پت یم زن یہ کلام بوزان چھ ان پت ات غور کرن چھ تمن پٹھ چھ حقیقت واضح سبدان روشن سبدان یہ کلام ہیکنے ایکس انسان سن یا خاص کر محمد عربی صلی اللہ علیہ وسلم سن ذاتی کلام اسد کہتے یہ گس کلام الہی آسن اس لیے یہ حقیقت تس ات من اخ پوسید بڑ اہم کت فلا تکونن من الممترین مطلب چھ ام پت اگر نیم ایمان انان چھ تو سہ وجہ یہ سمجھ میں بلکہ سوچت سمجھت فکر ترت تو یہ پہ حقیقت روشن سپدت ایمان انان اس لیے فلا تکونن من الممترین بس تھی مز سپدو شک کرن والن من کہ واریہ مسلمان ما سوچن تک اہل کتاب یت من تم شکوک تو شبہات اس تراوان یہود یا عیسائی یہ ونت یہ خدا سن کلام تمن مسلمان تسلی دن کہ یہ اہل کتاب ہند دل سے امکس کلام الہیس پہ بالکل مطمئن تم سے پہچانان تہ مگر صرف پنہ عداوت وجہ چھ قبول کرن اس لیے تھی مز سپدو شک کرن والن مز تک یہ تہ یوتہ سمجھ تو شکوک شبہات مز تراون تو ام پتہ بیان کرن بتمت کلمت ربک بالحق بے سپد تو یہ کلام یعنی قرآن یہ تہندس پروردگار سند کامل تو مکمل کلام یعنی یہ کامل یہ اللہ تعالیٰ سند کلام اللہ تعالیٰ سند کلام علمس پہ تر علمس پہ منحصر تو تم علم مطابق یہ زن یم دنیا کائنات کس خالقس تو مالک سن علم اللہ الغیوب یہ زن زمین ہند تہان ہند معلومات تھوان تو آسمان چین بلندین ہند تو ظاہر تو زانان تو باطن تو زانان دل چہ گرائے تو رائے تو زانان تو زبان ہند قول تو بی ظہری افعال تو اعمال تو نش واقف یہ تمسی خدا سند طرف کلام اس لیے مکمل تک خدا سند کلام ہیک ناقص ست ات برعکس یم تھی باقی دچن کھول یم زن تھی ایجادات وچان یم زن نظریات آمت بناو چاہے مشرکان عقائد یا الحادس پہ مبنی عقائد تم ساری اندازن تو اٹکلن پہ مبنی تم ہیکن جزوی طور ہیک تمن مز درستگی تست یعنی سوری ون سوری غلطی یعنی کان نظریہ پیش کرن چاہے وہمہ صدی مز اکوہمہ صدی مز یا ام برونٹھ صدی مز آئے کن نظر تم مکمل ون کہ سوری اپز سوری غلطی تر مز ہے نی ٹھیک تست مگر مکمل ہیک تک انسان سن علم یل مکمل تو تم سن فلسفہ تو تم پتہ تم سن نظریات کت ہیکن مکمل ست یہ ممکن تمہیں آپ ون یہ قرآن کلام یہ پز پہ تہندس پروردگار سن کامل تو مکمل کلام مکمل قانون تکیاز یہ یوت ہیک مکمل ست تکیاز یہ اللہ تعالیٰ سن یم کائنات کس خالقس مالکس رب تو پروردگار سن کلام یہ زن یمس پہ تمام حقائق عیان تکیاز سہ خالق یل سی بناون وول چاہے زمینس یا آسمانن یا وما بینا ہما یہ کیسا زمینس آسمان درمیان نباتات جمادات حیوانات انسان جن ملائک یا کم تہ مخلوقات آسمان مز بکھرت یا زمین کن تہن مز چونکہ سوچ خالق خاص کر یہ قرآن چونکہ یہ قرآن انسان ہند رہنمائی خاطر انسان سن زندگی ہند تمام پہلون پہ ہاوی تو انسان سن زندگی ہند تمام پہلو کمس پہ کس ہیکہ تم سارے پہلون پہ ہمہ جہت رہنمائی کرت سہ انسان سن حقیقت باخبر انسان سن حقیقت سی باخبر زن انسان سن تمام اندرون بیرونی حقائق زانان تو سہ انسان بنو یا یہ کائنات بنو یم کانہہ چیز بنو یہ زن خالق سی خالق تمس پتہ یتما کان کمپیوٹر بنائے یا کان نو سپر کمپیوٹر ایجاد کرے یا نئے نئے مشینری تو نئے سیٹلائٹ بنائے یم سہ بنومت تم سی معلوم کس پرز کتنس اگر کت پاٹھ ہیکہ چلت کس امچ چلن بہترین طریقہ تکیاز سہ بناون وول یہ پن چونکہ اللہ تعالیٰ انسانس بناون وول اللہ تعالیٰ بغیر مہ بنو یہ سپد بار بار واضح یت نس چھ امہ کس حقس مز دلائل چاہے علمی عقلی سائنسی یا تاریخی استدلال دن چھ ضرورت تکیاز تم چھ بالکل رات کین اوتر کین مسلسل اسباقن مز قرآن شریف کین آیاتن مز بالکل آیان سپدمت یت نہ ون شک شبوچ کان گنجائش چھ اس لیے آ بیان کرن ون کہ پز پٹھ چنس تہندس پروردگار سن کلام مکمل تو کامل تکیاز یہ خالق تو مالک سن انسان تمہیں بنومت اس لیے سہ انسانس واقف اخ انسان ہیک نا پانس مکمل واقف ست تو اس لیے یم سات واقف تمہ سن پن پتہ کیپبلٹیز نس لمٹیشنس پتہ سہ پن حقیقت نش باخبر تو سہ کت پہ ہیکہ پانس خطر یا تمام عالمی انسانیت خطر تم قوانین واضح کرت یم زن حقیقت تم سن رہنمائی خطر لازمی تو ضروری آسن بے شک شبہ یا نقائص نش پاک آسن
یہ چھس نہ بہ ون بطور تک بہ مذہبی مذہبس سی وابستہ یا قرآن صرف کت ونکس کر یہ امہ حقیقت معترف دنیا بہ دم صرف اخ مثال وہمہ صدی ہند اخ عظیم میڈیکل سائنٹسٹ یم زن نوبل انعام نیو نوبل انعام گو دنیا من کن تحقیقس متعلق ساروی کھت بڑ کام کر زبر ساروی کھت عظیم کام تمس نوبل انعام دن یہ سٹھا جید انسان عطا کر تموی من اس میڈیکل سائنٹسٹ یم زن ناو ڈاکٹر الیکسس کیرل تمس مول نوبل انعام پتہ چھو کت پٹ تک تم سن تحقیق میڈیکل سائنٹسٹ تم سن کتاب زن پتہ چھپے تی سہ مے نش الحمد للہ موجود تت کتاب ناو مین دا ان نون مین دا ان نون مطلب کیا انسان نامعلوم گو اردو ترجم تمیک اردو اس من سو چھپیم انگلش سے من چھپ مین دا ان نون یت من یہ میڈیکل سائنٹسٹ پن تحقیقات ست پن ام پت علم چہ روش من ایکسپلین کران چھ ز انسان کوتا پن پان نش ون تہ بے خبر کہ تمس مثال چھ اکی جہ اک مثال دم سو ونا آز چھ معلوم سائنسی علوم ہز روشنی من کہ اک انسان سن جسم چھ یہ مختلف سسٹمن ہند بنیومت مثلا اکس انسانس من میجر سسٹم چھ اگو ڈائجسٹو سسٹم یپر اس غذا کھوان چھ پتہ غذا شرپان چھ یہ ڈائجسٹو سسٹم ام پتہ سی ونان یتھ من بیاک سسٹم یتھ من ریسپریٹری سسٹم یعنی نظام تنفس زن ہوا چوان نستہ کن تم پتہ اندر کن ٹریکیا مز بسان بسان لنگسن مز یعنی شیش نرس مز ام پتہ کت پون خون صاف کران تو یور آکسیجن دیوان اور کاربن ڈائی آکسائڈ واپس کڑان ات نظام تنفس یہ الیکسس کیرل تم سن کت ونان بہ سمپل طریقس مز بیاک ون اس پتہ یتھ پہ انسان سن جسم بنیومت بیاک سسٹم زن سہ گو سرکولیٹری سسٹم زی دوران خون انسان سن رگن من دل پیٹ خون نیرت آرکلا تو وینٹرکل من کت من سرسی جسم خون دور کر تو یہ اک سسٹم یت سرکولیٹری یا کارڈیو ویسکولر سسٹم اس ونان تم پتہ یتھ معلوم انسان بیاک سسٹم سہ گو زن نروس سسٹم زی دماغ پیٹ نرو نیر سرسی زن اک آسابی نظام سہ کت من اکس انسانس من یتھ من بیاک سسٹم یت من ریپروڈکٹو سسٹم یت من ٹیسٹیز تم پتہ واسا ڈفرینشیا پروسٹیٹ سسٹم تو پتہ باقی آرگنس شامل تو پرائمری سیکشل آرگنس یتھے پاٹھ سیکنڈری سیکشل آرگنس میل مز تو فیمل یہ ریپروڈکٹو آرگن سسٹم یتھے پاٹھ بیاکھ سکیلٹل سسٹم سہ گو ڈانچ أڈجن ہند سسٹم سہ ونان یہ پتہ کہ اک انسان سن جسم بنیومت یمن مختلف سسٹمن ہند ام پتہ سہ یہ پتہ ہر کانہہ سسٹم بنیومت مختلف آرگن من مز اخ سسٹم سہ گو ڈائجسٹو سسٹم یپر اس غذا کھوان سہ ونان یہ پتہ یہ سسٹم وہ اگر اخ سسٹم نمو سہ بنیومت آرگنن ہند اخ آرگن ات یم سی بتہ تلان تراوان اصس من تو ام پتہ اس بیاک آرگن دند ات من شامل تم پتہ بیاکھ فوڈ پائپ یپر ایسوفیگس یپر بتہ بون وسان پتہ بیاکھ آرگن سہ گو سٹمک میاد تم پتہ بیاکھ سمال انٹسٹائن لارج انٹسٹائن تو ات ست رلیٹڈ باقی اعضا تو ات سم بڑا اخ سسٹم تو وی یہ پتہ تم پتہ پتہ ہر کانہہ آرگن اس سسٹمس من آرگن سہ بنیومت لکٹن ٹشون ہند تو سہ گو مطلب اس یہ آرگن اک مگر ات لکٹ لکٹ ٹشو سیلن ہز ایگریگیشن دہ تر سیل اکوٹ تم تک ونان اکس اکس ٹشو ام پتہ سہ یہ پتہ ہر کانہہ ٹشو بنیومت ہر کانہہ ٹشو بنیومت لکٹن لکٹن سیلن ہند یم زن سیل سمالس پورشن پتہ سیل ونان تو یہ سا پتہ گو تم مطلب اکس انسان اگر ڈائجسٹو سسٹم یوت نمو یعنی نظام ہاضمہ یپر بتہ کھوان شوپراوان ات من کرور بز ارب بز سیل دراصل رلیم اکوٹ یم زن ڈائجسٹ مگر یہ ونان مگر اخ کت یہ پتہ مگر ام پتہ یم تک برونٹھ کن پکو کہ یہ تران ہر کانہہ سیل انڈیپینڈنٹ یہ بیسک یونٹ آف لائف یعنی زندگی ہند بنیاد مگر یہ نسا چھ ون تران فکر یم کرور بز سیل یمن ہند اتھ بنیومت یا اس بنیومت یا یہ فیرنگ ہوٹ بنیومت تم پتہ یہ فوڈ پائپ بنیمت میاد یم کرور بز ارب بزن سیلن ہز ہر کانہہ سیل انڈیپینڈنٹ یہ پرفیکٹ یونٹ آف لائف ام پتہ یم کرور بز سیل کت پاٹھ اخ اکس ست رلت مت کوآڈینیشن ست منظم نظم و ضبط مطابق کام کران تم طریقہ پرفیکٹ نظام مطابق یم سات بتہ تلو یہ سوری ہضم گسان تو چاپ تہ دیوان تو ہضم تہ گسان یہ چھنہ پتہ یمن اکس سیل کیا بیس سیل ہز ہمدردی یہ کیا تک ست رلت مت کام کران کت پہ کرور بز سیل اکوٹ ارب بز سیل اکوٹ کام کران تکیاز انسان کھو غذا یہ گھس ہضم گسن تو یہ گھس خونس مز تبدیل گسن یہ چھنہ پتہ یہ کت پہ یمن سیلن کیا کنیکشن پانی
کنیکشن تہِ چھُ اَسہِ معلوٗم کَنیکشن ہیٚکہِ پانہٕ ؤنۍ ٲسِتھ مگر کیٛازِ چھِ یِکوَٹ کٲم کَرٕنۍ اَمہِ پَتہٕ اگر یِم سِسٹَم سَتھ سِسٹَم اِنسانَس منٛز چھِ تہٕ اَمہِ پَتہٕ یِم سَتھ سِسٹَم کِتھ پٲٹھۍ یہِ چھُنہٕ صرف سیلٕے حظ کَم سَتھ سِسٹَم یِمَن منٛز پَتہٕ اَربہٕ بَز خربہٕ بَز سیلہٕ أکِس أکِس سِسٹَمَس منٛز چھِ یِم سٲری سِسٹَم اَکھ أکِس سۭتۍ رٲبطہٕ قٲیِم کٔرِتھ کِتھ پٲٹھۍ چھِ اِنسان سٕنٛدِس وجوٗدَس زِنٛدٕ یِم تھٲوِتھ تِکیٛازِ ڈٮ۪تھ کیٛاہ گٔے ڈٮ۪تھ چھُ زَن آز یِوان چھِ ڈِفاین کَرنہٕ موت کیٛاہ گوٚو موت گوٚو یِم زَن اِنسان سٕنٛدۍ مُختلِف سِسٹَم چھِ یِم چھِ ڈِسیوٗنایٹ گژھان ڈِس آرگنایز گژھان پانہٕ ؤنۍ چھَنہٕ کاڈِنیشَن گژھان تہٕ اِنسان مَرِ مگر زِنٛدٕ اِنسانَس منٛز کِتھ پٲٹھۍ چھِ یِم سِسٹَم کاڈِنیٹ کَران تہٕ یِم سٮ۪لہٕ کِتھ پٲٹھۍ چھِ پانہٕ ؤنۍ کٲم کٔرِتھ اَکھ ڈایجَسشَن یا ہوا صاف کَرنہٕ خٲطرٕ اَکھ اصوٗل فراہم گوٚو یہِ کِتھ پٲٹھۍ چھُ یہِ چھُ اِنسان چھُ اَمہِ نِش بے خبر گوٚو اِنسان چھُ پنٛنہِ حقیٖقت نِش بے خبر یہِ کَرٕہا بہٕ وضاحت واریاہ مگر تۄہہِ آسَن نہٕ اِشارات میٖلمٕتۍ زِ یہِ چھُ اَکھ میڈِکَل ساینٹِسٹ وَنان کہِ مین دَ اَن نون چھُ تٔمۍ سٕنٛز کِتابہِ ہُنٛدُے ناو کہِ یِتھَے پٲٹھۍ چھِ ہَتہٕ بٔز درجَن باد ہَتہٕ بٔز مِثال تٔمۍ دِژمٕژ اِنسان چھُ پنٛنہِ پان نِش بے خبر یُس اِنسان پنٛنہِ پانَس حقیٖقت نِش بے خبر سُہ کِتھ پٲٹھۍ ہیٚکہِ پنٛنہِ رہنمٲیی خٲطرٕ یا پَتہٕ تَمہِ پانَس یوت نہٕ بٔلکہِ عالمی اِنسانَس خٲطرٕ قانوٗن مُکمل تہٕ پٔرفیٚکٹ قانوٗن نافِذ کٔرِتھ کِتھ نِظام تشکیٖل دِتھ کِتھ پٲٹھۍ ہیٚکہِ ؤنِتھ کارل مارکس کِتھ پٲٹھۍ سُہ تہِ اوس اِنسانٕے سایمن فرایڈ کِتھ پٲٹھۍ ہیٚکہِ قانوٗن فراہم کٔرِتھ ییٚلہِ زَن تٔمِس تہِ اَکہِ جُزُک علم اوس سُہ گوٚو سایکالجی نفسیاتُک مٲہِر اوس سُہ کارل مارکس یُس زَن صرف معاشیتَس سۭتۍ تٔمِس تعلُق اوس یعنی اِکانمِک سِسٹَمَس سۭتۍ یُس زَن أکِس اِنسان سٕنٛز زِندگی ہُنٛد بَڑٕ وایٹَل سِسٹَم چھُ تٔمۍ تہِ آسَن کیٚنٛہہ کَتھٕ ٹھیٖک وَنِمَژٕ مگر پٔرفیٚکشَن ہیٚکہِ نہٕ ٲسِتھ تِکیٛازِ ہر کٲنٛسہِ تھِنٛکِنٛگ چھِ کَنڈِشَنٕڈ تھِنٛکِنٛگ پنٛنِس دٲیرَس منٛز تَمہِ دٲیرِ ہیٚکہِ سُہ نیٖرِتھ آز ہیٚکہِ چھُ اِنسان وٕچھان پانہٕ آز چھُ سٕپیشلایزیشَن چھِنہٕ أسۍ وٕچھان آز برونٛٹھ اوس وقت تۄہہِ تہِ آسہِ معلوٗم زَن اَسہِ منٛز بُزرٕگ چھِ تِمن دۄہَن اوس شہرَس منٛز آسان ڈاکٹر اکھ اَسہِ دود حظ ڈاکٹر صٲبَس نِش گژھُن کَلَس اَگر دود آسہِ یا نَلَس ڈاکٹر صٲبَس کُنُے ییٚتہِ اوس ڈاکٹر مُنوَر شاہ اَدٕ ییٚمِس یُس دود آسہِ سُہ حظ کَرِ علاج پانے سٲرسٕے مگر آز چھِ حالت یہِ آز چھُنہٕ تہِ آز سٕپیشلایزیشَن آز چھُ حال کہِ اَگر دود آسہِ کٲنٛسہِ تٔمِس سُہ گژھِ کٲنٛسہِ ڈاکٹر دوٚپُس یہِ چھُنہٕ میون ژےٚ چھُے بہٕ چھُس دِلُک ڈاکٹر ژےٚ چھُے میادُک تکلیٖف ژٕ کیٛاہ کَرنَکھ مےٚ نِش ژٕ گژھٕ اَمہِ کِسٕے ڈاکٹر زَن مطلب ایلمینٹری کَنالُک یُس زَن آسہِ سٕپیشلِسٹ یُس زَن جے آی ٹی سٕپیشلِسٹ گژھِ تٔمِس تَتھ منٛز چھِ سُپَر سٕپیشلایزیشَن اگر کٲنٛسہِ ہٹِس تکلیٖف آسہِ أنٛدرٕ کہِ فُٹ پایپہِ جے آی ٹی سٕپیشلِسٹ تٔمِس وَنہِ نہ یہِ چھُنہٕ میون تِکیٛازِ اَتھ گژھِ فَلٲنۍ تِکیٛازِ تٔمۍ چھِ اَتھ منٛز ڈی ایم کوٚرمُت یا تٔمۍ چھِ پَتہٕ رِسٲرٕچ کٔرمٕژ آز اگر ای اٮ۪ن ٹی بَنیو اِیَر نوز تھرٛوٹ آز اگرَے اَتھ منٛز سُپَر سٕپیشلایزیشَن کانٛہہ چھُ نَستہِ ہُنٛدُے سٕپیشلِسٹ تہٕ کانٛہہ چھُ ہَٹیُک سٕپیشلِسٹ کانٛہہ چھُ کَنُک سٕپیشلِسٹ یہِ چھُ سٕپیشل تہٕ اِنسانَس کَتہِ ہیٚکہِ یہِ چھُ أکِس اَکھ ڈاکٹر ہیٚکہِ نہٕ پٔرفیٚکٹ علاج کٔرِتھ یُس ای اٮ۪ن ٹی سٕپیشلِسٹ تٔمۍ زَن آسَن 25 ڈِگری تہِ حٲصِل کَرِمٕژ اَمہِ پَتہٕ اگر تٔمِس کٲنٛسہِ دِلُک تکلیٖف اوس سُہ ہیٚیہِ نہٕ مَٹہِ تٔمِس سارے بہٕ دِمَے ژےٚ یَتھ مَشوَر ہٮ۪کَے دِتھ مگر سارے بہٕ ہٮ۪کَن ژٕ علاج کٔرِتھ ژٕ گژھ أکِس کاڈیو ویسکیوٗلَر چاہے سٔرجَنَس یا فِزِشَنَس گژھ ژٕ اگر فِزِشَن سٕنٛز پرٛابلِم ٲس تٔمِس ژٕ گژھ سٔرجَنَس کھۄرُک تکلیٖف آسہِ دوٚپُس گوٚو کَنسٲرنَس گژھُن گوٚو سُہ چھُ یَتھ زَن أسۍ آز وَنان چھِ ماڈٲرٕن ایج اِز اَن ایج آف سٕپیشلایزیشَن وَن وانٹٕس ٹُو نو مور اینٛڈ مور اٮ۪باوُٹ لٮ۪س اینٛڈ لٮ۪س غرض اِنسان چھُنہٕ اَکھ میڈِکَل ساینٹِسٹ سُنٛد پنٛنہِ حقیٖقت نِش بیکھٲر اَکھ اِکانمِسٹ کِتھ ما ہیٚکہِ نفسیاتُک علاج کٔرِتھ اَکھ نفسیاتُک ماہِر کِتھ ما اِخلاقیاتُک درس دِتھ اَکھ سُپرِچُوَل ساینٹِسٹ زَن آسہِ سُہ کِتھ ما ہیٚکہِ باقٕے علوٗم پوٗرٕ کٔرِتھ أکِس رہنمٲیی دِتھ ما سِواے یہِ ہیٚکہِ سُے قانوٗن بَنٲوِتھ ییٚمہِ سُنٛد کَلام پٔرفیٚکٹ مُکمل آسہِ سُہ چھُ تٔمۍ سُنٛدُے علم یُس زَن خالق مٲلِک رۄب یِم زَن ہر کانٛہہ رَگ رَگ بَنٲومٕژ چھِ اَکھ اَکھ سٮ۪ل وجوٗدَس منٛز أنۍمٕژ چھِ تہٕ اَنان تہِ چھُ سُہ چھُ اَکھ خالق تہٕ مٲلِک سُہ گوٚو خۄد خۄدا تعالیٰ وٕچھِو کۄس حقیٖقت کٔر اللہ تعالیٰ ہَن بیان ییٚتَس قۄرآنِ شریٖفَن وَ تَمَتھ کٔلمَت رۄبِکا چٲنِس پَروَردِگار سُنٛد کَلام چھُ مُکمل تہٕ کامِل صدقہ سچٲیی تہٕ پَزرٕ کہِ لِحاظ سۭتۍ تِکیٛازِ چھُنہ پوٚز کَلام یَتھ زَن قۄران چھِ وَنان چھِ الحکُم رۄبِک فَلا تکوٗنَن مِل مُمتریٖن کہِ پوٚز چھُ تُہٕنٛدِس پَروَردِگار سٕنٛدِ طرفہٕ اِسلیے شَکَس منٛز مہ روٗزِو سُے خالق تہٕ مٲلِک تٔمِس پَتہ کَتِنَس کیٛاہ چھُ کُس پیچ کَتِنَس چھُ تہٕ کُس ڈِبر کَتِنَس چھِ سُہ چھُ سٲرسٕے واقف وَ عدلا بیٚیہِ چھُ تٔمۍ سُنٛدُے کَلام کامِل عدل اِنصاف کہِ تقال مُطابِق عدل اِنصاف گوٚو توازُن یعنی تٔمۍ سٕنٛز پَتہٕ اِنسان سٕنٛز زِندگی ہُنٛد توازُن کِتھ پٲٹھۍ ہیٚکہِ روٗزِتھ مطلب سٮ۪کشُوَل أرزِز حظ آسان تِم دٔیمہِ طرفہٕ آسان اِخلٲقی حدوٗد اَتھ کیُتھ ہیٚکہِ پَنُن اَکھ بیلَنس توازُن قٲیِم کٔرِتھ نفسیتی معلوٗماتَن سۭتۍ نفسیتی رہنمٲیی سۭتۍ سۭتۍ بَیولجِکَل یعنی حیاتیتی بیلَنس کُس سُہ ہیٚکہِ مینٹین کٔرِتھ یہِ ہیٚکہِ نہٕ اَکھ یہِ ہیٚکہِ نہٕ اَکھ ڈاکٹر یُس زَن 30-50 ؤرۍ یَن تٔمۍ ڈِگری آسَن حٲصِل کَرِمَژٕ سُہ ہیٚکہِ نہٕ اَکُے أکِس اِنسانَس علاج کٔرِتھ تہٕ سُپرِچ یہِ کِتھ ما ہیٚکہِ اَکہِ فیٖلڈُک ماہِر
اکانمسٹ نفسیات رہنمائی کرت یہ کہ قرآن شب تم ون کہ یہ کتاب پز پہ کتاب کر اللہ تعالیٰ امک مکمل پرفیکٹ کلام پز سچے لحاظ عدل انصاف کے تقاضہ مطابق لان مبدل کلمات یہ ہیک نہ تم سن کلام تبدیل کرت یہ کتنا بنا تبدیل کس کر انسان کرے تبدیل کمپیوٹر کرے پن نظام تبدیل یہ زن کمپیوٹر بناون وول بروٹ کن آس بناون ولس بروٹ کن بے بس مشین یا سہ تن اعلیٰ درج آل یا کھانا چیز ایجاد یا کھانا دریافت یہ پن انسان ہیکیا بدل خدا سن قانون یا خدا سن کلام یل زن تمس پتہ چھن ونکس پتہ مے کیا اندر کن مے کیا گھان ونکس وٹ از ہیپنگ ان سائڈ میان کچھ مے ما خدا نہ کھس تیت تکلیف اس زن ظاہر گھر پتہ نا ییم سات بہ ٹیسٹ کر بڑ بڑ ڈاکٹر بڑ بڑ سکالر بڑ بڑ فلاسفر پنہ حقیق بڑ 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 پولٹیشن بڑ بڑ سیاست دان تو ڈپلومیٹ تمہن پتہ وٹس ہیپنگ ان سائڈ تو اس لیے یہ اللہ تعالی زانہ تھی سہ خالق مالک رب پروردگار اندرون بیرون ظاہر باطن تو ہر کھانا چیز دل چی رائے تو زیو ہن رائے تو ہر کھانا چیز زانا اس لیے تم سن کلام کلمہ ہیکن کان تبدیل کر یہ اک معنی اک وسیع بیاک معنی چھ یہ اللہ تعالیٰ سن کلام قرآن ات ہیکن قیامت تام ام کی حفاظت انتظام سپدمت ات کلامس ہیکن زبر تو زیر الف تو بے یا اکہ لفظ چہ ہر اکہ حرف تبدیلی گھت قیامت تام کی تیت اک معنی یہ زن مفسرین بیان کران یہ زن قرآن شریف باقین جائن ونان انا نحنو نزل نہ ذکر و انا اللہ الحافظ پز پہ کلام اسی نازل کورمت تو امچ حفاظت تو ذمہ داری اہس پانس پہ دون ات ہیر پھیر سپدن تاز یہ آخری نبی صلی اللہ علیہ وسلم پہ آخری کلام الہی نظر سپدان یہ گھر روزن آخری وقت تک قائم سہ گو قیامت تام ات ہیکن کھانا تبدیلی سپدت تو یتنس وان بیس اکس خاص انداز میں بیان کرنا لا مبدل کلمات کھانا ہیکن تبدیل کر تم کلام کت یا قانون وہ سمیع العلیم تاز سہ سمیع تو علیم سلیم سمیع گو بوزن وول علیم گو زانن وول یعنی سہ زبان ہن زبان ہند کال تو زانن وول زبان ہند کال بوزن وول تو علیم دلک حال زانن وول وین تی ام پتہ احمد صلی اللہ علیہ وسلم کن خطاب کر بیان کرنا تو ونکس خطاب اس کن تاز ونکس قرآنک مخاطب ون وین تی اکثر من فی الارض وین اگر تھی اطاعت کرو زمین من دچھن کھور اکثر لک یعنی زن یمو حقیقت واقف زن خاصیات نفسی ہند بنے پیروکار بنے مت زن پنو اتو فلسف بنے پانے انسان رہنمائی اصول فراہم کران یا پانسی ہین انسان پتہ پتہ پکان چاہے تم ڈائلیکٹریکل میٹیریلزم یا سوشل سائنٹسٹ ثن یا ایتھیزم یا بیے کھانزم تم تو انسان ہند نظریات پتہ پتہ پکان حالانکہ انسان کت ہیکہ ون سپد ثابت کہ انسان ہیکہ پنہ خاطر کھانا رہنما اصول مکمل پرفیکٹ فراہم کرت کی تک تم سر یل پانس پہ بیرونس اندرونس پہ تو پن رہنمائی ہیکن دت بیس کت پہ رہنمائی اس لیے ون تم سات احمد صلی اللہ علیہ وسلم کن خطاب گھر تہندین ساتھی تہند صحابہ کے بارے آج اس کن خطاب وین تو تی اکثر من فی الارض ون اگر یوتا وچت یوتا بوجھت یہ حقائق تہہ پہ واضح سپدن پتہ اگر زن تھی زمین من دچھن کور اکثر اگر تہذ اطاعت کرو تہذ نظریات تسلیم کرو تم پتہ پتہ پکو تھی تہذو نظریاتو ست متاثر گھو چاہے تہند الحاد ست شرکت ست تہندو فلسفو ست دل لکان سبیل اللہ تیل ڈالن تم تھی اللہ تعالیٰ سن وت نش اس وات بالکل واضح تک سی یوت ہک تہند خطر وت ہند تعین کرت یہ تبھی نا زن تاز تم اتباع کر صرف اٹکلن ہند اٹکلن ہن و این ہم اللہ یخ رسون تم صرف وہم گمان پتہ پتہ پکان تم نش وہم گمان تاز تم نش انداز ہائپوتھسز تھیریز تم نش تاز سہ تم مبلغ علم مطابق اس تم علم یمہ فیلڈک تہ ماہر تمہ فیلڈک تم مہارت سو تھی مکمل مہارت کنس بیالجسٹ ون تم سر بیالجی پتہ کھانا اکانمسٹ ون دنیا من آمت یم ون کہ مے سر اکانمی معلوم بس ام پتہ کہین بلکہ ہر دہ ہر وقت نو نئی تھیریز دریافت سپدان ہر وقت ڈی این اے تو آر این اے متعلق تم ریسرچ گھان بیالجسٹ ذریعہ زی پتم علم باسان مزاق تو یہ ٹھٹا ہو ڈالٹن یم سات ون اٹم از سمال انڈیوجول پارٹیکل آف این ایلمنٹ تم سات آو تمس دنیا پوش مارت تراؤن تو ونس وہم صدی شروع گسونی گسنے تو ثابت سپد یہ ساروی کھت بوڑ اپس
ki atom chun indivisible balki yel atom divide karon adnanis kainatach haqiqat je atom chun divisible atmaz vuchan chis atmaz electron te atmaz proton te atmaz neutron te atmaz energy atmaz nuclear energy te atomic energy sari atmaz vuchan khair te isliye imman vayam chun yim chi andaz te ke perfect knowledge perfect ilm chun khalki kainatun yus insans banawon wal zemin asman takli karan wal chun temis bagar yus ilm sas insans ilm insan yel pan perfect تم سے نالج کتھے پرفیکٹ ایسیت یم سا تم سے علم پرفیکٹ چھونا تم سے نظریات کتھے کن مکمل ایسیت تیم چھ صرف وہاں گمان تو بے اٹکلن پات پات پاکر تو دیوان تھیری نظریات یا پن انداز پیش کرن ان رب کا ہو عالم وہاں چھ پیس پوچھ تون پروردگاری زانان میں یہ دل انسیبیلی کس چھ تم سے جب اتنیس دول موت یعنی یم سے خدا سے نظریات مسترد کرد پانے نظریات پاکار بند روزان چھو باقین چھسان ایت پت پت پکناون وہو عالم بالمحتدین بے سوزان سوی زانان کہ ہدایت اس پر صحیح ویت پر کس چھو فکلو پس ایم پتی وان حکم کرن پس یہ ثبت مضمون مکن ایم پتی وان پس کھیو توی می مازو کی رسم اللہ علیہ تامی تیمو جانور مازو یہ من پر اللہ ترسو ناوستی نامت یعنی مطلب چھو تیم حلال حرام جانور چھو کتی حرام استی تاس متعلق چھو تیمن زباہ کرو یا اللہ اکبر پرو یا کلمت پرو تم سے حرام جانور ما بنی حلال سو حرام یہ مطلب اگر حلال جانور اس پر خدا سو ناو ای نہیں تیل سو حرام بنن تو یہ نسما فکلو پس کھیو تو میں مذکر رسم اللہ علیہ تیمن جانور نا جانور مز ماز یا باقی چیز یم زن یمن پر زبح کرنے وقت صرف خالص اللہ تعالیٰ سن ناو سن ہن آمت ان کنتم بی آیاتی مومنین اگر زن تی واقعی تم سن احکامات پر ایمان انن ول چھو وما لکم بے کیا وجہ چھو سب دے اللہ تعاقلو جی تی کھیو نا میں مذکر رسم اللہ علیہ تیم مز یمن پر اللہ تعالیٰ سن ناو سن آمت تو کس جواز چھو یہ خدائی نے تہندے خطر حلال کرم چھو تی کیس کھیو نا تو یعنی مطلب گو حلت حرمت چھن اے انسان تہندس اختیارس مز یہ اللہ تعالیٰ سن قانون کیا حلال کیا حرام یہ خدا سن قانون ات ہیک تمام دنیا کا پارلیمنٹ کان نیشنل اسمبلی کان کانسٹیٹیوٹ اسمبلی تمام دنیا کے لوگ کان معتمر عالمی اسلامی ہیک اکس حلالس حرام کرت یا اکس حرامس حلال تو اولیاء ہیکن کرت انبیاء چھن اختیار تو عام انسان سن چھن کتھی اس لیے مون ات کریو ات رجو محتاط کہ وما لکم کیا سب دیئے کیا سب اللہ تعالی میں مازو کرس مل علی جی تو کھیو نا تمو مز یت پر یمن جانورن پر حلال جانورن پر اللہ تعالی سن ناو سن نام زبا سب دن وقت وقد فصل لکم حرم علیکم یل دن تمی اللہ تعالی نے تو پر واضح کرمو چھ جی کم کم چھ حرام تم نی یت نس اجتناب کرن باقی یم حلال چھ تم چھ حلال تم ہکن حرام سب دت یل دن اللہ تعالی تو پر حرام جانورن فرست واضح کرمو چھ یزون البقرہ اس مز پر سور المائدہ اس مز تہ تم پد وضاحت تشریح کر رسول اکرم صلی اللہ علیہ وسلم پن احادیث مز الا مز تر تم یل سوائے اگر زن تھی اس تری مجبور حالت مز بچ فاقہ کشی آوت حیات کشمکش حلال دستیاب آرن اندیش آم سات ہی جزوی طور عارضی وقت تین حرام کھانا چیز حلال سپدت وینا کثیر اللہ دل نبی احواہم مگر افسوس پز پہ اکثر یم زن پنو خواہشات سی پان تمراہ گمت تو باقی تمراہی مز مبتلا کر بغیر علم بغیر علم بغیر کھانا ثبوت و ان رب کا عالم دل معتدین تو بہ پز پہ تہد پروردگار زانان یتھن حد ڈلمت یم زن اللہ تعالیٰ سن قواعد تو ضوابط سب پھٹراوان تم پہ تمو حدود نبر نیران تو حلال حرام کن قواعد ضوابط تعین کوشش کر پن عقل مطابق پن علم مطابق تو پن اندازہ مطابق کرن اللہ تعالیٰ سے تمن نش پور واقف صدق اللہ العظیم و صدق رسول النبی الکریم والحمد للہ رب العالمین